لگیو لگیو راج مالِنیو، مےٚ چھُ چون پھیرانو، مےٚ چھُ چون پھیرانو۔ دوٗرٮ۪ر گوٚو ژےٚ تہٕ مےٚ، مےٚ چھُ چونُے سرٛیٚہہ ہو۔ بہہ لگے ژےٚ راج مالِنیو، مےٚ چھُ چون پھیرانو، مےٚ چھُ چون پھیرانو۔ مےٚ بلن دِل کی دٲدۍ، ییٚلہِ ہا آسٮ۪م بابہٕ پنُن سۭتۍ۔ مےٚ بلن دِل کی دٲدۍ، ییٚلہِ ہا آسٮ۪م بابہٕ پنُن سۭتۍ۔ بہہ لگے ژےٚ بابہٕ مالِنیو، مےٚ چھُ چون پھیرانو، مےٚ چھُ چون پھیران۔ ہڑہو سۄ شہمتِنۍ گوٚو نہٕ۔ أمِس مٔمی تہِ چھَنہٕ آسان کانٛہہ کٲمہ کارا کِہیٖنۍ نہٕ۔ گژھان بٔلۍ گرِ بِہِتھ، آسان پَتہٕ بٲتھ وَنان۔ اَمہِ کھۄتہٕ آسہِ ہا کامہِ زٕ کَران، تھٲونَس بہٕ نۄشہ لٲگِتھ ییٚتہِ نہٕ۔ زَن چھَسَس بہٕ نوکرٲنۍ۔ کَرِ ہا پانہٕ کامہِ جورا، بہٕ تہِ کَرٕ ہا، اَتے آسہِ ہا نہٕ باسنٕے۔ أمۍ چھِ تھٲومٕژ مے نظر۔ پانہٕ چھِ شۄنٛگان 10 10، 11 11 بجہِ تام نہٕ۔ مےٚ چھُ تُلان صُبحٲے۔ گٔے یہِ حالا بٔڑٕ ماشیٖن پٲٹھۍ ؤسِتھ۔ ییٚلہِ یہِ حالا وۄنۍ بٲتھ مۄکلاے ؤنِتھ، اَدٕ نیرِ پَتہٕ یہِ۔ یی پَتہٕ مےٚ نِش، "ژےٚ کوٚرُتھ نہٕ کِہیٖنۍ، ژےٚ لوگُتھ نہٕ کُنہِ چیٖز اَتھَے۔" اگر ہاوِنۍ مےٚ أمۍ آز ووٚن بیٚیہِ کینٛہہ، آز چھُ مےٚ جانہِ مَنَس، آز ژَلہٕ بہٕ مالیُن۔ بیٚہن پَتہٕ یِہوٚے، یہِ زانہِ تہٕ کار زانہِ۔ ترٛوومُت ہے چھُتھ ژےٚ صُبحٲے پگہٲے آز باکر یَلہٕ۔ خاص ہے چھے زَن آسان تَمہِ ڈرٛمبہٕ منٛز نیران آواز۔ تَے ما صُبحٲے کڑان کَن، یہِ ہے گۄناہ، گۄناہ ہے۔ مَتے آس یِم بٲتھ وَنان، کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ اَمہِ کھۄتہٕ پٔرۍ زِ ہا نٮ۪مازِ سجدہ، نَتہٕ تٲرۍ زِ ہا لایٹ پہمتھ چایہِ کپا بہٕ چمہٕ ہا۔ مےٚ ہے لٔج تۭر، بہٕ ہے کرٕ ہا وٕشنیر۔ تَلے نیر تار اَپارِ کَنۍ چایہِ کپا۔ تَتھ چھُ ترٛوومُت ریشی سٔکیٖن ہُنٛد ہیٚرِ وول یَلہٕ۔ راجہِ مالِنیو تہٕ راجہِ مالیو۔ نَے ژےٚ کُس راجہِ مالیُن؟ ژےٚ نَے تِم پرٛژھنٕے۔ ژےٚ تِمو خۄدایَس حوالہٕ دٲرتھٕے ژھٕنِکھ وۄنۍ۔ ژےٚ نَے تِم فون تہِ کران کِہیٖنۍ۔ خبر ژےٚ کُس مالیُن روٗدُے وۄنۍ۔ پَتہٕ نَے چھُنہٕ روزان مالیُن پالیُن۔ یہِ ہا چھُ پَتہٕ آسان پَننُے گَرٕ، یی چھُ آسان تہٕ تی۔ تو تھاو تو وۄنۍ۔ دَپہِ اِنسان، ژٕ چھُکھ پانہٕ اورٕ سیوٚد۔ ژٕ نَے زانَکھ وُمرِ یِمَن بایَن سۭتۍ کَتھ کٔرمٕژ۔ بیٚنہِ ٲسٕے 5 وٕہٕرۍ کٔرِتھ اوترٕ تٔمِس سۭتۍ کَتھ، ییٚلہِ مے ووٚنُے بیٚیہِ۔ خانٛدر ییٚلہِ اوسُس کورِ۔ وۄنۍ ہٮ۪م ژٕ، ژےٚ کُس راج مالیُن تو کیٛازِ؟ مے خۄدایَس حوالہٕ مول موج چھُ تَتہِ، تِمو چھُ مےٚ وِزِ وِزِ کران فون۔ ییٚلہِ تہِ مےٚ کُنِچ ضروٗرت آسان، بہٕ ہاو چھَس گژھان پنٛنِس مٲلِس ماجہِ نِش۔ کیٛاہ ہاو زِ؟ وۄنۍ کَتہِ وَنَے ژےٚ مےٚ چھُ کران مول موج فون؟ ژےٚ خۄدایَن سُہ اَتھَے اوسُے نِمُت میٛٲنِس مٲلِس ماجہِ سۭتۍ کَتھ کَرنُک۔ ژےٚ گۄڈٕ پٮ۪ٹھَے اوسُکھ خراب، زانٛہہ اوسُکھ نہٕ تَتہِ بیٚہوان۔ ییٚلہِ تہِ تور اوسُکھ یِوان، نَکوٲرۍ اوسُکھ کھالان ڈیکَس پٮ۪ٹھ نہ، زانٛہہ تہِ اوسُکھ نہٕ سیوٚد پٲٹھۍ کَتھ کَران تِمَن سۭتۍ۔ وۄنۍ چھُے خۄدایَن سُہ کھٮ۪نَے نیوٗمُت۔ توب تقصیر، توب تقصیر۔ تَے بہٕ ہے چھُسی گِنٛدان۔ وۄنۍ شرارت کیٛاہ چھے ژےٚ کھسان سۭتی؟ نَے بہٕ چھُسی مذاق کران، کینٛہہ نہ بِن، کینٛہہ نہ بِن۔ مےٚ ہے دوٚپ وٕچھو کیٛاہ وَنَکھ۔ نَے ژےٚ گٔژھ گٔیَکھ ٹِکہٕ واوجہِ ہِنٛدۍ پٲٹھۍ یَلہٕ، کیٛاہ گوم، کیٛاہ گوم۔ تَے مےٚ ہے ہارٹ کمزور، بہٕ ہے گژھٕ وٕنۍ ییٚتی فیل ہارٹ، پَتہٕ کیٛاہ بَنٮ۪م؟ تَے وۄتھِ وۄتھِ تارِ اَپارِ کَنۍ چایہِ کَپا۔ مٔلۍ لاگہِ ییٚتٮ۪ن کرٛٮ۪کہٕ دِنۍ، وٕنہِ ہے سَمہِ گام دَپن، خبر کیٛاہ گوٚوُکھ زہرِتھ۔ نہ، مےٚ چھَنہٕ لگہِ شرارت کھسان، مےٚ چھا گژھان مالنیُک کینٛہہ برداش؟ وۄنۍ آسہِ ہاکھ پانہٕ ژےٚ کٲنٛسہِ سۭتۍ رُژرومُت، ہمساے ژور چھِ تہٕ تِمن سۭتۍ چھِ ژےٚ تھٲومٕژ لڑٲے برونٛٹھٕے کٔرِتھ۔ بٲے چھُے تہٕ تِمن سۭتۍ چھُنہٕ ملالٕے بلادِس، تِمن سۭتۍ چھُ تھوٚمُت لۄکٹہِ پانہٕ پٮ۪ٹھٕے جگڑٕ، لڑٲے تُلۍ تُلۍ لگہِ تہٕ اتھ ہٮ۪کہٕ نہٕ بہٕ کینٛہہ ؤنۍتھٕے۔ وۄنۍ ہے ژےٚ میون تٮ۪نٛگُل چھُے لگان تہٕ کتھ پٮ۪ٹھ؟ اہن چھُمٕے راج مالیُن، تیٚلہِ کیٛاہ چھُم؟ ژےٚ چھے پاے اُکنتھ، یہِ ہاو زَنہِ لگیو بلاے زنانٕے، ییٚمِس مول موج پٮ۪وان ترٛاوُن۔ اگر مٲلِس نِش ہُکنتھ یُکنتھ اوسُکھ نیران نو، سُہ تہِ ٲسی کران فون، سُہ تہِ ٲسی دَپان، "واپس یہِ، واپس یہِ، اورٕ چھے حالات خراب۔" وۄنۍ وَنٮ۪کھ ژٕ مےٚ آز ہُہ تہٕ یہِ۔ وۄنۍ آسہِ ہا مےٚ چانہِ کَتھٕ ہیٚرِ بۄن وَسان۔ ہاے افسوٗس، تَلے مہربٲنی کر ییٚتٮ۪ن وۄتھ تھوٚد، اَپارِ کَنہِ تار چایہِ کَپا۔ گٔیَکھ ہے ژٕ صُبحٲے، پگہٲے آز یَلہٕ آیَکھ ہے ژٕ ہٕڑناونہٕ، ژٕ چھَکھا پَتہٕ مانان یورُک؟ تَلے وۄتھ مہربٲنی کر، اَپارِ تار چایہِ کَپا، تَے باتٮ۪م وٕنہِ زَچَن تٔر۔ بہٕ دَپَکھ بہٕ ژھُنٮ۪س مٲرِتھ۔ مےٚ چھِ زنانَے دِوان چوب۔ اہنۍ، ژٕ نَے چھَکھ پَتہٕ زٕ کَتھٕ مانان یورٕ، ووٚنُے وۄتھِ ژولَے ٲس منٛز نیٖرِتھ۔ بہٕ تہِ چھُس نا گۄڈٕ غنی بیکلٕے نا۔ مےٚ تہِ ما چھُ روزان پانَس تام کِہیٖنۍ، ژھٕنان چھُس اورُک یورُک وۄنۍ یوٗت کال نہٕ پَتہٕ ژھۄپہٕ تہِ کانٛہہ کران۔ تَلے وۄتھ وۄنۍ مہربٲنی کر، تار اَپارِ کَنہِ چایہِ کَپ اگر تارَکھ، اگر نہٕ تہٕ وَلہٕ بہٕ گژھٕ تیٚلہِ پانَے۔ تھاو زنٛگہِ پٮ۪ٹھ زنٛگ، تھایہِ نَے لگہِ مقدم سٕنٛز کوٗر شک نہ۔ تھایَکھ نہ زنٛگہِ پٮ۪ٹھ زنٛگ۔ تھٲومٕژ ہَے چھےٚ سٲرٕے کٲم کرنَے تہٕ چھَکھ گٔمٕژ بِہِتھ آرام سان، ہٮ۪تہٕ ٹٮ۪نشن۔ یہِ ساجہِ اورٕ تہٕ کرِ سٲرٕے کٲم پانَے۔ کینٛہہ نَے بِن، کینٛہہ نَے بِن۔ منٛدٕ چھَن تہِ نَے چھَکھ، نہ چھَکھ دِوان کٲنٛسہِ منٛدٕ چھَن۔ بہٕ حظ چھَس دَپان، کیٛاہ بَنہِ ژےٚ؟ صُبحٲے صُبحٲے کیٛاہ بِن چھَکھ ژٕ پانَس بے عزتی رَٹان؟ اگر ژھۄپہٕ کٔرِتھ آسہِ ہا کٲم کران، وَننہٕ کرنہٕ وَرٲیی، اَہَنہِ بہٕ تہِ آسہٕ ہا خۄش گژھان، بہٕ تہِ آسہٕ ہا دَپان، سانہِ نۄشہِ چھُ تھوٚمُت سورُے کٔرِتھ، مےٚ چھَنہٕ کُنہِ چیٖزٕچ ضروٗرتھٕے کرنٕچ۔ تَتہِ ییٚلہِ سورُے آسان وۄتھرٲیتھٕے تہٕ لَگہِ، بہٕ چھَس پَتہٕ کَلہٕ کوٚڑ ژھٕنِتھ کران کٲم۔ اَہَنہِ پَتہٕ دَپان غنی تہِ، جمشید تہِ دَپان پَتہٕ ژٕے چھَکھ خراب۔ اَصلی ما کٲنٛسہِ پَتہٕے آسان دٔلیٖل کیٛاہ؟ ہَتٕے مٔمی، وۄنۍ کَم ووٚنُے ژےٚ کٲم کَرٕنۍ؟ مَتہٕ کر تہِ کٲم۔ بیٚہہ تہٕ پانَس کَمرَس منٛز۔ ژےٚ چھُیا کانٛہہ زنٛگَن تھپھ کٔرِتھ؟ ژےٚ چھیا زنٛگَن کانٛہہ لَمان؟ وَلہٕ کِچنَس منٛز کر کٲم۔ مےٚ تَگہِ پانَے سٲرٕے کٲم کَرٕنۍ پانَے۔ اَکھتُے اوس مےٚ تھوٚومُت ڈاکٹرَن ریسٹ، تہِ ہَن تہِ چھُو نہٕ تُہۍ مانان کِہیٖنۍ۔ پَتہٕ ییٚلہِ خۄداے کٔرِن رحم ہیوٚر بۄن چھُم آسان کینٛہہ، پَتہٕ چھُو دَپان، ہَتَے میٛانہِ نۄشہِ گوٚو خبر کیٛاہ، ہَتَے لٔج سے میٛانہِ نۄشہِ ؤنٛدِتھ۔ تَمہِ وِزِ گوٚو پَتہٕ ہاوُن، بہٕ چھَس کۄس تام بَلاے۔ اَصلی چھُ آسان وٕنکٮ۪نٕے احتیاط کَرُن۔ ییٚلہِ نہٕ اِنسان وٕنکٮ۪ن کُنہِ چیٖزَس اَتھٕ لاگہِ، تیٚلے ہیٚکہِ نہٕ پَگاہ کِہیٖنۍ ٲسِتھ۔ ییٚلہِ بہٕ وٕنکٮ۪ن ٹِکہٕ واوجہِ ہِنٛدۍ پٲٹھۍ کٲم کَرٕ، بٔربَتنہِ ہِنٛدۍ پٲٹھۍ کٲم کَرٕ، اَتے کٔرِن خۄداے رحم، پَتہٕ چھُ آسان صُبحن ہیوٚر بۄن کینٛہہ۔ کیٛاہ گوٚم، کیٛاہ گوٚم؟ نَے ژٕ چھَکھ أکسٕے شاہَس پٮ۪ٹھ نِوان کَتھٕ ؤنِتھ۔ نَے مےٚ نَے أڑ دانہِ آسہِ سَمٕجھ، ژٕ کیٛاہ چھَکھ وَنان؟ کیٛاہ گوٚم، کیٛاہ گوٚم؟ ہَتَے کَر تَے ژھۄپہٕ کٔرِتھ کٲم۔ مےٚ حظ چھُ پَتہٕے، ژےٚ کُس ریسٹ چھُے تھوٚمُت ڈاکٹرن۔ نَے ژَے ڈامبل چھَکھ، ڈامبل چھَکھ۔ ژےٚ کَپٲرۍ واتہِ اِنسان؟ ژےٚ سۭتۍ گٔژھ آسٕنۍ اِنسانَس ہٮ۪کَتھ۔ سۄ چھیی نہٕ مےٚ۔ اَکہِ طرفہٕ چھُ غنی کھٔر تیزِتھ، بیٚیہِ طرفہٕ تیزییَکھ ژٕ، سَمجھٕے چھُنہٕ مےٚ یِوان۔ زہرٮ۪تھ چھُ بیوٚن بِہُن، بیوٚن بیٚہنُک غرض چھُ ییٚتہِ، تیٚلے ترٛاوہوتھ۔ اَہَنہِ وۄنۍ کٔمِس چھَکھ ژٕ ییٚتہِ کھوژناوان؟ ژٕ چھَکھ وۄتھان دۄن دۄن پھلٮ۪ن واپس۔ مٔمی جی، مےٚ چھُنہٕ کانٛہہ تہِ غرض بیوٚن بیٚہنُک، مگر یہِ تُہۍ مےٚ سۭتۍ کران چھِو نا، مےٚ چھُ ووٚتھمُت أنٛدرٕ جیرٕ۔ بہٕ چھَس دَپان بہٕ نِمہٕ ہا زَچَن تٔر، مگر کیٛاہ کَرٕ، وارٕے چھُم نہٕ۔ ٲب چھِ پَتہٕ پٮ۪وان پانَے چھُپاوٕنۍ أکِس اِنسانَس۔ کیٛاہ کَرِ؟ ییٚلہِ اِنسانَس خانٛدر چھُ کُنہِ گَرَس منٛز گژھان، پَتہٕ اگر تَتہِ کانٛہہ سَتایہِ تہِ، پَتہٕ چھِ پٮ۪وان عزت بَچاونہٕ خٲطرٕ سارے غلطی کھٔٹِتھ تھاونہِ۔ کانٛہہ کَرِ کٲنٛسہِ ظُلُم، سُہ تہِ چھُ پٮ۪وان پَتہٕ کھٔٹتھٕے تھاوُن۔ کینٛہہ چھُنہٕ پَرواے، خۄداے کَرِ سَہلٕے۔ مگر مےٚ چھُنہٕ کانٛہہ تہِ غرض بیوٚن بیٚہنَس، مگر یہِ تُہۍ مےٚ سۭتۍ کَران چھِو، اَمہِ حِساب چھَس بہٕ دَپان، اَسہِ گژھِ بیوٚنُے ٹھیٖک روزُن۔ نَے لَگہِ ہا ہیٚچھنٲومٕژ چھَکھ ماجہِ، نَے مےٚ چھُ پَتہٕے۔ کالہٕ ٲسٕکھ نہ ژٕ زیوٗٹھ دربارا فون پٮ۪ٹھ أمِس ماجہِ پنٛنہِ سۭتۍ کَران۔ آسہِ تَس ووٚنمُت، یہِ چھُ مےٚ ہُہ چیٖز تہٕ یہِ چیٖز کَران۔ آسی تٔمۍ ووٚنمُت، بیٚیہِ تو بیوٚن۔ تۄہہِ لَگہِ ہا، مےٚ ہے اوس أمِس جمشید صٲبُن دِلہٕ جان ماے۔ یہِ ہے چھُ آسان لَگے بَلاے ماجے نیٚچوٮ۪ن ہٕنٛز دَگ۔ موجی زَن اولادَکھ۔ بہٕ نَے ہٮ۪کہٕ أمِس جمشیٖدَس وَرٲے بیوٚن بِہِتھ۔ لَگہِ مےٚ ہے گوٚژھ یہِ جمشیٖد آسُن سۭتۍ سۭتۍ۔ اَہنہِ، مےٚ ہے چھُ پَتہٕے، ژٕ ہے چھَکھ زورٕ أمِس جمشیٖدَس کَن بَران۔ دَپان چھِس، أسۍ بیٚہمو بیوٚن۔ سُہ تہِ ہے چھُ اولہٕ دولہٕ کَتھٕ وَنان، ییٚمہِ سۭتۍ مےٚ باسان چھُ، تۄہہِ چھُو بیوٚن بیٚہنُک غرض آمُت۔ ہَتَے بہٕ نَے ہٮ۪کہٕ نہٕ یہِ جمشیٖد صٲب بیوٚن ترٛٲوِتھ۔ اگر ژےٚ بِہُن چھُے، ژٕ بیٚہہ۔